نفر حض یم حض لوگ سمیر سب کچھ تمس یہ حض یمو حض کور نبر وٹس مزن یل وٹس مز درائے یمو نہ حض کور نہ ام ونک بس بیگانا مے چھ نہ کانہہ تہ بنا تم ون تو حض تی تہ چھ سانی بوائے کیا دلیل چھ یمو نہ حض بوس دیت نم بوزن کہین تہ ات متعلق حض کر یمو کوشن موج تہ بیس پیٹھ اسنی کوپور پیٹھ اس کرو کائے ایتھے وٹ مز یہ گوس ایتھی ملک کشو چھ یوس ایتھی پادنیو یمو لائنے پیٹھ پولیس لائنے پیٹھ. Thank you.